والمهاجر من هجر ما نهى الله عنه۔ مہاجر گوٚو سُہ یُس ہجرت کرِ تتھ نِش یتھ نِش رُکٲے حضرت اللہ جل۔ مہاجر چھِو تُہۍ زانان، انصار صحابی تہٕ مہاجر صحابی۔ انصار صحابی یِمو مدینس منٛز روٗزِتھ نصرت کٔر، تعاوُن کوٚر حضرت محمد رسول اللہ، اور مہاجر گٔے تِم صحابی یِمو مکہ ترٲوِتھ ہجرت کٔر مدینس کُن۔ ییٚلہِ مکہس منٛز اسلامس پٮ۪ٹھ عمل کرُن مشکل سپدیو، ربن دیُت حکم حضرت نبی اکرم علیہ الصلوۃ والسلامن، ہجرت کٔرِو صحابہ صٲبن سۭتۍ۔ اور یہِ ہجرت آیہِ فرض کرنہٕ۔ امہِ بغٲر اوس نہٕ چارٕ پتہٕ مسلمانن، سوائے تِمن حضراتن یِمن اجازت اوس دیُتمُت نبی کریم صلی اللہ علیہ وسلمن کہِ تُہۍ کٔرۍزیو نہٕ فی الحال ہجرت۔ ابوبکر صدیق، حضرت علی، حضرت عباس رضی اللہ تعالیٰ عنہ، یِتھۍ صحابی یِم مکہس منٛز یہِ قیام کوٚر، توٚتام یوٚتام حکم دیُت حضرت نبی اکرم علیہ الصلوۃ والسلام۔ باقیو کوٚر وارٕ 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 ساروی ہجرت۔ کمہِ خٲطرٕ؟ تاکہِ یتھ جایہِ أسۍ گژھو، تتٮ۪س گژھِ اَسہِ دیٖنس پٮ۪ٹھ آسٲنی سان عمل۔ چنانچہ ییٚلہِ مدیٖنہٕ کیو وُنہِ دعوت دِژ نہٕ کینٛہہ، گۄڈٕنِچ ہجرت یُس صحابو کٔر، سُہ کُکُن کٔرٕکھ؟ مُلکِ حبشہ۔ ییٚتیُک بادشاہ اوس نجاشی۔ حضوٗرو فرموو عثمان غنی رضی اللہ تعالیٰ عنہس باقین صحابہ صٲبن، تُہۍ نِیوُکھ پنُن عیال، تُہۍ گٔژھِو مُلکِ حبشہ، تِکیازِ حبشہُک بادشاہ چھُ امن وول، سُہ واتنایہِ نہٕ تۄہہِ تکلیف۔ تٔمۍ سٕنٛدِس رعایس منٛز، حکوٗمتہٕ کِس اقتدار اثراتن منٛز، حدوٗدن منٛز، تُہۍ ہیٚکِو آسٲنی سان دیٖنس پٮ۪ٹھ عمل۔ کتھ بوٗزِو غور سان۔ تہٕ ہجرتُک مقصد اوس کہِ مسلمان ترٛایہِ سُہ علاقہٕ ییٚتٮ۪س اسلامس پٮ۪ٹھ عمل کرُن مشکل سپدِ، پتہٕ گژھِ تتھ جایہِ ییٚتٮ۪س یہِ اسلام کٮ۪ن حکمن پٮ۪ٹھ عمل ہیٚکہِ آسٲنی سان۔ صحابہ صٲبو ترٛوو مکہ، کوٚت کٔرٕکھ ہجرت؟ مدینہ منورہ۔ اور مدینہ منورہ ما بنے اسلامٕچ ریاست یِتھ پٲٹھۍ مضبوٗط کہِ کُنہِ اعتبار گٔے نہٕ پتہٕ مشکلات مسلمانن اسلام کٮ۪ن احکامن پٮ۪ٹھ عمل کرنس۔ ییٚلہِ فتح مکہ سپدیو، امہِ وِزِ فتح مکہس منٛز یہِ کوٚر بیان حضور صلی اللہ علیہ وسلم، لا ہجرت بعد الفتح۔ فتح مکہ پتہٕ چھنہٕ وۄنۍ ہجرت، یعنی یُس وۄنۍ مکہس منٛز چھُ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ وۄنۍ مدینہ ہجرت کرٕنۍ، سُہ بیٚہہِ مکہس منٛزٕے، تِکیازِ وۄنۍ بنیو مکہ تہِ دارالاسلام، یہِ تہِ بنیو اسلامُک اکھ علاقہٕ، ییٚتٮ۪س تہِ چھِ وۄنۍ سہوٗلیت اسلامس پٮ۪ٹھ عمل۔ البتہ یۄس ہجرت چھِ حقیقی معنی منٛز، سۄ چھِ قیامتس تام۔ حضورو کوٚر بیان، لا تنقطع الہجرۃ حتی تنقطع التوبۃ۔ ہجرت گژھِ نہٕ ختم کینٛہہ یوٚتام نہٕ توبُک دروازٕ بنٛد گژھِ۔ قیامتہٕ کِس صبحس تام روزِ ہجرت برابر۔ کمن حضراتن خٲطرٕ؟ یُس شخص تتھ علاقس منٛز بسان چھُ ییٚتہِ نمازن پٮ۪ٹھ پابندی آسہِ، ریش تھاونس پٮ۪ٹھ پابندی آسہِ، اذان دِنس پٮ۪ٹھ پابندی آسہِ، اسلامی قانوٗنن پٮ۪ٹھ عمل کرنس پٮ۪ٹھ پابندی آسہِ، أکِس مسلمانس چھُ گژھان مشکل اسلام کٮ۪ن حکمن پٮ۪ٹھ عمل کرٕنۍ، أمِس چھُ امہِ وِزِ تہِ اسلام دعوت دِوان، ژٕ گژھ تتھ علاقس کُن یتھ علاقس منٛز ژٕ آرام سان یِمن حکمن پٮ۪ٹھ عمل ہیٚککھ۔ یہِ ہجرت، یہِ چھِ ظٲہری ہجرت۔ اور اَمی سۭتۍ چھُ معلوٗم اَسہِ فِکرِ تران، ییٚمۍ شخصن ہجرت کٔر، تٔمۍ سُنٛد مقصدٕے چھُ دیٖنس پٮ۪ٹھ عمل۔ باقی جو جس نیت سے ہجرت کر رہا ہے، یہِ بخاری شریف چہِ گۄڈٕنِچ روایت چھِ زیٖٹھ، انما الاعمال بالنیات وانما لامرئ ما نویٰ۔ اعمالن ہُنٛد دارمدار کمن پٮ۪ٹھ چھِ؟ ہر أکِس مِلہِ تی یہِ تٔمۍ نیت آسہِ۔ فمن كانت هجرته إلى الله ورسوله، ییٚمِس ہجرت آسہِ خۄدایَس تہٕ رسوٗلس خٲطرٕ، تٔمۍ سٕنٛز ہجرت چھِ تٔمی خٲطرٕ۔ ومن كانت هجرته إلى دنيا، ییٚمۍ سُنٛد ہجرت آسہِ ییٚمہِ پرپز خٲطرٕ، ییٚمہِ مقصد خٲطرٕ بہٕ کماو دُنیا۔ أو امرأة يتزوجها، یا ہجرت کرٕ کُنہِ علاقس کُن، تتہِ چہِ زنہِ سۭتۍ کرٕ بہٕ نکاح۔ حضوٗرو کوٚر بیان، أمۍ سٕنٛز ہجرتس مِلہِ نہٕ ثواب کینٛہہ، یہِ ہجرت آسہِ مال کماونہٕ خٲطرٕ، یہِ ہجرت آسہِ زنہِ سۭتۍ نکاح۔ حقیٖقی ہجرت چھِ سۄ یُس نیرِ دیٖنہٕ خٲطرٕ۔ اتہِ چھُ معلوٗم سپدان، ہجرتُک مقصد چھُ مُسلمان گوٚژھ اسلام کٮ۪ن حُکمن پٮ۪ٹھ عمل۔ یہِ ہیوٚتو ظٲہری ہجرت۔ أسۍ مُسلمان ییٚتٮ۪س وٕنکٮ۪ن بِہِتھ چھِ، نمازن چھا پابندی؟ آرام سان پران چھِ، بانگ دِوان، ریش تھایہِ کانٛہہ سُنت رسول صلی اللہ علیہ وسلم، کانٛہہ انکار کرٮ۪س نہٕ، زکوٰۃ دی کانٛہہ رُکایس نہٕ، روزٕ تھایہِ، حج کرِ کانٛہہ رُکایس نہٕ۔ اس کے ہوتے ہوئے اللہ کے یہاں ہم کیا جواب دیں گے کہ ایک مسلمان ہے، ژےٚ اوسُے سُے علاقہٕ رۄبن مےٚ دیُتمُت ژےٚ، یتھ علاقس منٛز ژٕ اسلام کٮ۪ن حُکمن پٮ۪ٹھ عمل ہیٚکہِ ہٮ۪کھ۔ دوٚیِم چیٖز، یِمو لُکو ہجرت کٔر اسلام خٲطرٕ، ظٲہری طور پر کیٛاہ تِہُنٛد باطن آسیا خراب؟ ان کا باطن بھی بنا ہوا ہے، تِہُنٛد أنٛدروٗن تہِ چھُ بنیومُت۔ سُہ مُسلمان، تٔمۍ سُنٛد باطن یُس چھُ، دِلس منٛز آسہِ نہٕ تٔمِس حسد، دِلس منٛز آسہِ نہٕ کٲنٛسہِ ہُنٛد عناد، دِلس منٛز آسہِ نہٕ کانٛہہ روحانی تکلیف، أمِس آسہِ دِل صاف۔ ظٲہری ہجرت یِتھ پٲٹھۍ چھِ، یِتھ پٲٹھۍ چھِ اکھ باطنی ہجرت تہِ۔ سۄ کیٛاہ ہجرت چھِ؟ سۄ چھِ کتھ سمجھٕنۍ۔ سانٮ۪ن دِلن منٛز، یہِ چھُ اکھ دِل، یہِ گوٚژھ صاف تہٕ پاک روزُن۔ یہِ جاے چھِ، یتھ منٛز ہیٚکہِ اللہ تعالیٰ تہِ بٔسِتھ، یتھ منٛز ہیٚکہِ شیطان تہِ بٔسِتھ۔ ییٚمہِ وِزِ یتھ دِلس پٮ۪ٹھ، یتھ علاقس منٛز اللہ تعالیٰ بسان چھُ، اسلام چھُ بٔسِتھ، امیُک مطلب گوٚو یہِ چھُ دارالاسلام، اتٮ۪تھ چھُ ماحول بنیومُت، یہِ چھُ عمل کران۔ خدا نخواستہ اگر اتھ پٮ۪ٹھ شیطان سُنٛد تسلط آسہِ، یِتھ پٲٹھۍ رٮ۪وایتن منٛز چھُ آمُت، اکھ انسان ییٚلہِ گۄناہ چھُ کران، شیطان چھُ اکھ داغ تراوان، کرٛہُن داغ أمِس دِلس۔ أمۍ اگر توبہٕ کوٚر، یہِ داغ چھُ چھلنہٕ یِوان۔ وۄنۍ اگر نہٕ توبہٕ کوٚرُن، بیٚیہِ دۄہ چھُ گۄناہ کران، بیٛاکھ داغ چھُ لگان۔ یہِ چھُ داغ ییٖتۍ بڑان، یہِ چھُ دِل کرٛہُن تہٕ سیاہ سپدان۔ تتھ کوٚر بیان سورہ مطففینس منٛز اللہ تعالیٰ ہن، كلا بل ران على قلوبهم ما كانوا يكسبون۔ خبردار، یِم لُکھ دیٖن جُٹلاوان چھِ، دیٖنس روگردٲنی کران، اس کی بڑی وجہ ہے، یِہنٛدٮ۪ن دِلن پٮ۪ٹھ چھِ زنٛگ بِہِتھ، یِہنٛدٮ۪ن دِلن چھِ۔ اور مفسرین نے وضاحت کی، وہ زنگ کیا ہے؟ شیطان نے جو تسلط کیا اس دل پر۔ وۄنۍ اگر شیطان سُنٛد تسلط چھُ، أتھۍ حدیثس پاکس منٛز، یتھ منٛز گۄڈنیُک یہِ حصہٕ چھُ، المسلم من سلم المسلمون من لسانه ويده، حقیقی مسلمان چھُ سُہ، ییٚمہِ سٕنٛز زبٲنۍ تہٕ اَتھٕ سۭتۍ بیٛاکھ مسلمان حفاظتس منٛز۔ والمهاجر من هاجر إلى ما نهى الله عنه، حقیقی مہاجر چھُ سُہ یُس ہجرت کرِ تِمن چیٖزن نِش یِمن نِش انکار کوٚر اللہ تعالیٰ، یتھ نِش باز تھوٚو اللہ تعالیٰ ہن۔ سُہ کیٛاہ گوٚو؟ یتھ دِلس منٛز گوٚژھ نہٕ انسان گۄناہن ہٕنٛز جاے تھاوُن، أمِس گوٚژھ نہٕ کٲنٛسہِ ہُنٛد اکھ عداوت، بغض، حسد دِلس منٛز بسُن۔ اگر اس کے دل میں یہ سارا بسا ہوا ہے، یِتھ پٲٹھۍ ظٲہری طور پر کُنہِ علاقس منٛز اسلامس پٮ۪ٹھ عمل کرٕنۍ ممکن آسہِ نہٕ، تب ہجرت کرنا ضروری ہے ایسے مسلمان پر۔ ٹھیک اسی طریقے سے ییٚلہِ دِلس منٛز گۄناہ آسن، اب اللہ کی طرف سے حکم یہ ہے کہ اب آپ کو ہجرت کرنی ہے۔ روحانی اعتبار دِلہٕ منٛز یِم گۄناہ نٮ۪بر کرٕنۍ۔ وۄنۍ چھِ یتھ منٛز تِم چیٖز پٲدٕ کرٕنۍ جس کا اسلام تقاضا، عدل و انصاف، پوٚز، اپزِ نِش بچُن،